چھ سمد کاک عبد السمد ڈار فرام حجن چھ فاسٹسٹ ورکر خاص کر زمینداری من اس کرو کی کت امس سی بوزی پانے اچھا سمد کاک تہ کتن ورین تجربہ چھو ات زمینداری من چالیس سال کا تجربہ تھی کم سپیڈ من دان گنڈان تھی کت سپیڈ من دان گنڈان دوس کس کنال دان چھو تھی گنڈان اگر تھی گنڈو آرام سان لگ بھگ مجھے باسا آٹھ دہ کنال گنڈو تھی دوس تیل ساڑ ترے کنال گو ترین نفر نس کام ون گو منٹی مے باسا تہ موکلو تہ گنڈو دان زخر ترے خری ونکس کیا تہذ عمر تھی چھو لکچار پہ یوتھ تیز دان گنڈان کن مزے تیز اس گنڈان گو آج تھوڑا فرق باسے مت اچھا تھی اچھا اتھ کی مطلب الگ الگ سٹائل دان گنڈ نش کنہ تھی ہو کیا کیا یہ کس سٹائل گئی لائٹ پلان جلدی اتھے پہ گھن بیس ات کی مطلب بیا اچھا تھی مطلب تھی دانے یوت گنڈان یوتھ تیز کن لنان تھل ول لاگان پانچ کنال دہس ولہ کن زن کن زن لاگ ژٕ پانچ کنال مشین اچھا تھی لگو شرط اتھ پہ اچھا آج چھ ہاں تھی اگر زمینداری من مزور ان سہ ہاں تھی پانچ ساڑ شیٚے ہتھ چھ ہاں تھی زمین دہس اگر ژٕ گژھ کانٛہہ ژٕ کوٗتاہ ہیٚس چھُنہٕ گژھٲنی وۄنۍ زن کٔری ژےٚ کانٛہہ مجبوٗر تویتہِ اچھا ٹھیٖک رِشتہٕ رٹان نہٕ کینٛہہ فِلحال مۄکلو ژےٚ یہِ ڈورٕے مےٚ باسان بیٚیہِ کیٚنٛہہ تجرُبہٕ یُس تُہۍ خلقن یژھِو وَنُن تُہنٛدۍ پَنُن پٔرسٕنَل تجرُبہٕ کم سے کم کیٚنٛہہ میسیج پَنٕنۍ وٕچھنہٕ والٮ۪ن تُہۍ دِنۍ یژھان کٲم گژھِ کَرٕنۍ ہا اَتھ منٛز چھِ خۄدا رٲز اچھا غلط کامہِ نہٕ کَرنہِ کیٚنٛہہ صحیح کَتھ صحیح کَتھ صحیح کَتھ چلو تُہُنٛدِ خاندانَس منٛز اوس کانٛہہ مطلب چون فادر سُہ تہِ اوسا یِتھٕے پٲٹھۍ تیز کٲم کَران کِنہٕ اچھا ٹھیٖک گوٚو مطلب تُہۍ چھِو سٲری کَران تیز کٲم حٲجِن سۄنوار چھُو تُہۍ روزان ٹھیٖک ٹھیٖک چلو ٹھیٖک چھُ ناظرین تُہۍ ہیٚکِو وٕچھِتھ مطلب یہِ کوٗتاہ تیز کٲم چھِ وٕنکیٚنَس کَران وۄنۍ گٔے یِمے ژورے مِنَٹ گٔے وٕچھ تُہۍ وٕچھِو یِم کوٗتاہ دانہِ گوٚنٛڈ یِم زٕ ترٛےٚ وٕچھ گٔے مےٚ یہِ چھُس دعوا کَران بہٕ ہیٚکہٕ دَہ دَہ کَنال زٔمیٖن لٲگِتھ شَرط أکِس کَتھِ پٮ۪ٹھ کہِ بہٕ لاگہٕ دۄہَس منٛز پانٛژھ کَنال تھل تُہۍ کٔرِو پانَے قید گٔے مطلب توتہِ دانہِ چھِ یہِ گَنڈان ترٛٮ۪ن نَفرَن ہُنٛد دۄہَس ترٛیو بارنہِ چھِ پَنٛداہ کَنال لٔگمٕتۍ اَکی دۄہ اچھا چلو چلو بہٕ ہیٚکہٕ ییٖژاہ ؤنِتھ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان کٲنٛسہِ کیٚنٛہہ عنایتی کٔرِتھ أمۍ سُنٛد ناو یی فاسٹیسٹ ؤرکَرن منٛز یی أمۍ سُنٛد ناو درٕج کرنہٕ چلو اچھا بِہِو خۄدایَس حوالہٕ سمد کاک اچھا بِہِو